ییٚمہِ وقتہٕ ختم یِوان چھُ پرنہٕ، اتھ منٛز چھُ گۄڈٕ یِوان دِنہٕ ناد، مطلب اولیاء کرامن ناد دِنہٕ، جیسے شیخ عبدالقادر جیلانی، یُس تمہِ بغٲر وسہِ نہٕ، یا شیخ شہید عبدالقادر شاہین اللہ۔ پتہٕ چھُ مخدوم صٲبس یِوان ناد دِنہٕ، پتہٕ چھُ یِوان سلطان صٲبس ناد دِنہٕ، پتہٕ چھُ یِوان نقشبند صٲب۔ یعنی کتنوں کو آپ یار پکارتے ہو؟ حالانکہ رسول کائنات صلی اللہ علیہ وسلم فرمو کہ ییٚمۍ تہِ کٲنٛسہِ انسانن ناد دیُت رۄبِ کائنات بغٲر بیٚیہِ کٲنٛسہِ تہِ، تٔمۍ کوٚر شرک اور سُہ چھُ جہنمی۔ یہِ چھُ واریاہن لوٗکن اشکال، شک شبہات۔ غوث ہسا گوٚو مدد کرن وول، غوث اعظم، یہِ ہسا چھُ پروردگار سٕنٛز صفت، أمِس بغٲر کُس ہیٚکہِ غوث ٲسِتھ، مددگار ٲسِتھ؟ مددس چھِ زٕ معنی آسان، کٔژ معنی؟ علماء فرمو، اگر یہِ اسم تفضیل کہِ اعتبار نِمون، تیٚلہِ ہیٚکہِ گمرٲہی تہِ ٲسِتھ، غلط تہِ ٲسِتھ۔ لیکن مددس چھِ زٕ معنی، اکھ گوٚو تحت الاسباب، بیٛاکھ گوٚو فوق الاسباب۔ مےٚ کُن چھا توجہ سارنٕے؟ تمیُک مطلب گوٚو یِتھ پٲٹھۍ کہ أسۍ چھِ ڈاکٹرس گژھان، کٔمِس؟ پھر ہم ڈاکٹر صاحب کو جاتے ہیں، اسے اپنا نبض دکھاتے ہیں۔ سُہ چھُ اَسہِ گۄڈٕ نبض وٕچھان، پلس چھا أمِس ٹھیٖک پکان۔ تۄہہِ کیٛاہ چھُ باسان، ڈاکٹر چھُ نبض وٕچھان، أمِس بدل کینٛہہ چیک کران، سُہ چھُ آسان گٔنٛزراوان أمِس کٔژ نبض وۄتھن 10 سیکنڈن منٛز، تَمہِ حساب چھُ سُہ، یا 20 سیکنڈن منٛز، تَمہِ حساب چھُ سُہ ملٹِپل کران تَتھ، مِنٹس کٔژ گژھن وۄتھٕنۍ۔ پتہٕ چھُ وٕچھان أمِس چھا ہارٹ ٹھیٖک چلان کِنہٕ۔ اَمہِ تَل چھُ سُہ گۄڈٕنیُک ڈایگنوز کران أمِس کۄس بٮ۪مٲرۍ ہیٚکہِ ٲسِتھ۔ بی پی آپریٹس چھُس لاگان، بی پی چھُس چیک کران، باقٕے معاملات چھُس چیک کران۔ اَمہِ پتہٕ چھِ أسۍ ڈاکٹر صٲبَس وَنان، ہَتہٕ حظ، مےٚ کر تہٕ حظ کینٛژھا، مےٚ دِتہٕ حظ دوا، ؤنِو بَڑِ بَڑِ، مےٚ دِتہٕ دوا، بہٕ کیٛاہ گوٚژھُس گژھُن؟ مگر ڈاکٹرس کیٛاہ چھِ أسۍ وَنان؟ مےٚ دِ، تُہۍ نے بَڑِ وَنٲنۍ، مےٚ دِ۔ بلکہِ أسۍ گٔژھۍ وَنٕنۍ ڈاکٹرس، ڈاکٹر صٲب، بہٕ چھُس بٮ۪مار، مےٚ دِ شفا۔ أسۍ کیٛاہ چھِ ڈاکٹرس وَنان؟ مےٚ دِ شفا کیٛازِ چھِس نہٕ وَنان؟ دوا چھُ اسبابس پٮ۪ٹھ مبنی، اس لیے چھُ دوا منٛگُن ڈاکٹرس جٲیز، شفا منٛگُن چھُنہٕ ڈاکٹرس جٲیز۔ وارٕ بوٗزِو مےٚ کٔرِو توجہ۔ تۄہہِ آسیو دۄہے بوٗزمُت تبلیغ، دۄہے آسیو تۄہہِ تقریر بوٗزمٕتۍ، لیکن اگر تُہۍ تِمن تقریرن تبلیغن ذہن ٲسِو نا تھاوان، تیٚلی تریو تۄہہِ فکرِ أسۍ کیٛاہ چھِ مسجدِ منٛز ہیٚچھنہِ یِوان۔ أسۍ چھِ ڈاکٹرس گژھان، ڈاکٹر صٲب، اَسہِ دِ نَکہِ شفا۔ اَوے یِتھ پٲٹھۍ ڈاکٹر چھُ ظٲہری جسمُک ڈاکٹر آسان، ولی تہِ چھُ آسان روحُک تہِ تہٕ جسمُک تہِ ڈاکٹر۔ أسۍ چھِ ؤلیَس وَنان، ولی کٲملَس وَنان، اَسہِ دِ دوا۔ أسۍ چھِنہٕ تَس تہِ وَنان، اَسہِ دِ شفا۔ أسۍ چھِ وَنان، شفا دِنہٕ وول چھُ، ؤنِو بَڑِ بَڑِ، شفا دِنہٕ وول چھُ یُس اسباب پٲدٕ کرِ۔ أسۍ چھِنہ وَنان، پروردگار عالمین آسہِ سانہِ خٲطرٕ تھاو، افتح لنا الابواب والعنایات والکرامات، یا مختلف ابواب چھِس وَنان ترٛاو یَلہٕ، یِمو منٛز چھُ اسبابُک دروازٕ تہِ آسان۔ سببس منٛز ییٚلہِ یہِ آو، تحت الاسباب تہٕ فوق الاسباب۔ فوق الاسباب چھُ صرف پروردگار، اَسہِ وَنُن پروردگار سۭتۍ شفا۔ اگر نہٕ اَسہِ دوا پِل کھیٚیہِ کینٛہہ، ڈاکٹرس گٔے کینٛہہ، توجہ چھا سارنٕے؟ یا علاج کرنو کینٛہہ، اگر موت گوٚو علاج بغٲر واقع، ؤنِو، انسان موٗدا موٚکُر کِنہٕ صحیح؟ مطلب، کٲنٛسہِ ژھیٚنۍ رگ، یہِ گژھِ ہا ٹیپ دیاوُن کِنہٕ دوا کھیوٚن انفیکشنُک کِنہٕ کِہیٖنۍ؟ یہِ تھاوِ یَلَے، یہِ خوٗن چھُ وَسان، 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 دَپان، پروردگار، یہِ تہِ، یہِ کَرِ مےٚ خوٗن تہِ بنٛد، بہٕ بٕچراوِ تہِ۔ کَتھ چھا عقلہِ خلاف، گُمانَس خلاف کِنہٕ صحیح؟ تِکیٛازِ پروردگارَن ییٚلہِ اسباب کٔرۍ پٲدٕ، ژےٚ چھُے گۄڈٕنٮ۪تھ اسبابَن ہُنٛد دروازٕ یَلہٕ۔ پتہٕ چھُے نہٕ ژےٚ وَنُن ٹیبہٕ کڑن وٲلِس، خوٗن بنٛد کرن وٲلِس، ژٕ بٕچراو مےٚ۔ ژےٚ چھُے وَنُن أمِس، مےٚ کر ژٕ علاج، مگر میون بچراون وول تہٕ چون ژےٚ منٛز تاثیر عطا کرن وول چھُ رۄب سٕنٛز ذات۔ یہ ایک بڑا مسئلہ ہے، یتھ پٮ۪ٹھ لُکو جمٲژ بنایہِ پتہٕ الگ۔ اکھ چھُ وَنان، مےٚ توٚر نہٕ فِکرِ، بیٛاکھ وَنان، مےٚ توٚر نہٕ فِکرِ، بیٛاکھ چھُ وَنان، نہ حظ، بہٕ چھُس مانان صرف خۄداے چھُ یوت مددگار۔ ونٛدٕ آو، شیٖن پیوٚو، توجہ چھا سارنٕے؟ نفرا اکھ ووٚتھ، یہِ بیوٗٹھ شیٖنس پٮ۪ٹھ، تہٕ مےٚ گژھِ نہٕ شیٖنہٕ سۭتۍ کِہیٖنۍ۔ کیٛازِ؟ پروردگار عالمین سٕنٛدِس دستِ قۄدرتس منٛز چھُ موت تہٕ حیات۔ ییٚلہِ سُہ ویٚژھِ تیٚلی مَرٕ بہٕ، ییٚلہِ نہٕ ویٚژھِ تیٚلہِ مَرٕ نہٕ بہٕ کِہیٖنۍ، چھُ صحیح۔ لیکن یہِ روٗد راتس شیٖنس پٮ۪ٹھ، أمِس گٔے حرکت، یہِ موٗد۔ أمۍ لٲگۍ نہٕ موٚٹۍ پلو کینٛہہ، أمۍ تٔپ نہٕ کانٛگٕر کینٛہہ، أمۍ کوٚر نہٕ بُخارِ ہُنٛد استعمال۔ یِم سٲری چیٖز کٔمۍ ٲسۍ پٲدٕ کٔرمٕتۍ؟ کٕہٕنٛدِ خٲطرٕ؟ وۄنۍ ییٚلہِ أمۍ ترٛٲوۍ پروردگار سٕنٛدۍ پٲدٕ کٔرمٕتۍ سٲری چیٖز، أمۍ کتھ کوٚر انکار؟ تہٕ بڑِ ؤنِو، خداے سٕنٛدٮ۪ن اسبابن کوٚر أمۍ انکار۔ یِتھے پٲٹھۍ چھُس بہٕ تاران فکرِ، یِم لُکھ ونان غوث پاک ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، مخدوم صٲب ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، تِمن چھُس بہٕ سیوٚد براہ راست ونان، یہِ تہِ چھُو تۄہہِ خودکشی منٛز، تِکیازِ پروردگارن کٔرۍ یِم پننہِ وحدتٕکۍ اسباب پیدا۔ آپ انہیں چھوڑ کر جنت کا سوال نہیں کر سکتے۔ آپ انہیں چھوڑ کر خدا کے توحید کو نہیں پا سکتے ہیں۔ آپ ان کو چھوڑ کر قرآن کی تعلیم کو نہیں پا سکتے ہیں۔ اگر تم چاہتے ہو جنت چلے جانا تو شرط ہے اس میں کہ آپ اللہ کے اسباب کے بغیر ڈھونڈ نہیں سکتے ہیں۔ پیغمبر بھی رب کے اسباب میں ایک سبب ہے۔ کیازِ نبی چھُ سبب، خداے سُنٛد سبب۔ أسۍ چھِنہ ونان پروردگار کرِ مےٚ سبب، ونان چھا کِنہٕ کِہیٖنۍ؟ تیٚلہِ تُلِو اَتھٕ تھوٚد سٲری، یَس نہٕ آز سبب چھُ تَس تہِ کٔرِن سبب۔ أسۍ چھِ ونان پروردگار کرِ سبب، وۄنۍ کُس چھُ سبب کران وول؟ ییٚلہِ رۄپیہِ لچھ ژےٚ چھِ بنان 50,000، چھُکھ ونان سبب کوٚر مےٚ پروردگارن۔ کٕہٕنٛدِ ذٔریعہٕ؟ فلٲنۍ سٕنٛدِ ذٔریعہٕ، فلٲنۍ سٕنٛدِ ذٔریعہٕ۔ ہیا، ییٚلہِ ژےٚ یہِ سبب چھُے باسان، یہِ چھُ سبب پروردگار سُنٛد۔ یُس نبی اَنٮ۪ن اَنہِ گاش، یُس نبی أچھ تُلہِ پٔتھرٕ لوٗکن پتہٕ لاگٮ۪کھ، پتہٕ یی تِمن گاش۔ یُس نرِ ژٹٮ۪ن آسہِ ترٛیٚیہِ ترٛیٚیہِ دۄہہِ نرِ گنٛڈان، پتہٕ آسن تِم نرِ کران کٲم۔ یُس مردن آسہِ ونان تھوٚد ؤتھِو، تِم آسن تھوٚد گژھان ؤتھِتھ۔ یُس پننیو پانٛژو انگشت شریفو منٛز پانٛژھ جۄیہِ کرِ جٲری، یُس زوٗنہِ پھُٹراوِ، یُس آفتابس واپس کھالہِ۔ اگر اسے اسباب خدا نہ جانو گے تو پھر کیا ہے اسباب خدا؟ أتھۍ چھِ ونان اسباب۔ کیٛاہ چھِ ونان؟ دستگیٖر صٲب چھُنہٕ خدا، نعوذ باللہ۔ مخدوم صٲب چھُنہٕ خدا۔ نبی صٲب چھُنہٕ خدا، نعوذ باللہ من ذالک، رضی اللہ تعالیٰ عنہ، صلی اللہ تعالیٰ علیہ وسلم۔ یِمو منٛز چھُنہٕ خدا۔ أسۍ چھِنہٕ کٲنٛسہِ ولی کٲملس خدا ونان، مگر یِم چھِ کٔمۍ سٕنٛدۍ؟ پروردگار سٕنٛدۍ۔ گوٚو، أہنٛدیو دروازو بغٲر ہٮ۪ککھ نہٕ ژٕ پروردگار عالمی سُنٛد آسُن لٔبِتھ، تِکیٛازِ پروردگارن سوٗزنَے ژےٚ یِم پننہِ وتہِ منٛز بُلاونہٕ خٲطرٕ۔